اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕنکیٚنَس پرناو بہٕ کلاس ٲٹھمہِ جمٲژ ہٕنٛدِ باپتھ کٲشِر کِتاب۔ گوٚبرو، سون یُس أزیُک سبق چھُ، سُہ چھُ گوٚبرو ریڈ کراس سوسایٹی۔ ریڈ کراس سوسایٹی یُس چھُ گوٚبرو، یہِ مےٚ ووٚن تۄہہِ اوترٕ پٮ۪ٹھ کہِ یہِ چھِ اکھ رضاکارانہ تنظیٖم، یِم محض حضرت اللہ تعالیٰ سٕنٛدِ خٲطرٕ یعنی کہِ کٲم چھِ کران، یِمن نہٕ اَمیُک معاوضہٕ چھُنہٕ یِوان یِتھ پٲٹھۍ ڈایریکٹ دِنہٕ کینٛہہ۔ گوٚبرو، یہِ ریڈ کراس سوسایٹی کٔمۍ کٔر سٹارٹ؟ تٔمۍ اوس ناو ہنری ڈونائٹ۔ تہٕ یہِ اوس اکھ تٲجر۔ کتیُک اوس؟ یہِ اوس سوئٹزرلینڈُک اکھ تٲجر۔ 1859 عیسویَس منٛز ییٚلہِ اِٹلی تہٕ آسٹریلیاہَس درمیان جنگ اوس چلان، تہٕ تَتہِ اوس اکھ جاے یَتھ ناو اوس سلفرنگ۔ گوٚبرو، تَتہِ تَتھ أکِس جایہِ کیٛاہ سا گوٚو، کوٚرُکھ یِمو 16 گھنٹَن منٛز موٗدۍ تَتہِ 40,000، اَلہٕ پَلہٕ 40,000 فوجی یا موٗدۍ یا گٔے تِم رُچھاو غلط۔ اَمہِ سۭتۍ گوٚو أمۍ سٕنٛدِس دِلَس منٛز ترٛاس ہیوٗ۔ ییٚلہِ أمۍ یہِ وُچھ، کیٛازِکہِ یِمَن نہ اوس چھۄکہٕ کانٛہہ تُلان تہٕ نہ اوس یِمَن لاشَن کانٛہہ اورٕ یورٕ تُلان۔ سوئٹزرلینڈ واپس یِنہٕ پتہٕ کیٛاہ سا کٔر گوٚبرو کٲم، أمۍ لیٚچھ اکھ کِتاب اکھ۔ تہٕ یہِ کِتاب گٔے واریاہ مشہوٗر تہٕ أمۍ ہسا بنوو پتہٕ گوٚبرو اکھ تنظیٖم، یَتھ ناو تھووُکھ ریڈ کراس سوسایٹی تنظیٖم۔ تہٕ گوٚبرو، یہِ ریڈ کراس سوسایٹی تنظیٖم کر آیہِ، یۄس أمۍ کِتاب ٲس لیٚچھمٕژ، سُہ کر ٲس أمۍ لیٚچھمٕژ؟ 1863 عیسویَس منٛز۔ تہٕ یِتھ پٲٹھۍ لوٗکَن آیہِ یہِ واریاہ پسنٛد یہِ کِتاب۔ تہٕ اَمہِ وقتہٕ اوس أمۍ کوٚرمُت اَتھ کہِ، یعنی ییٚمہِ ساتہٕ أمۍ سٹارٹ بنوو ریڈ کراس سوسایٹی، یِمو دوٚپُکھ، ہے، یِم جنگن منٛز یِم فوجی زخمی چھِ گژھان یا یِم مران وران چھِ، یعنی کہِ یِم زخمی چھِ گژھان، یِمن ہٕنٛدِ علاج خٲطرٕ ہسا آسو کران، یعنی کہِ یِمن آسو مدد کران، یِم آسو تُلان، یِم آسو علاج خٲطرٕ نِوان۔ اَمہِ پتہٕ روٗز نہٕ ریڈ کراس سوسایٹی أتھی تامَتھ کینٛہہ۔ تَمہِ پتہٕ دوٚپ تِمو، دوٚپُکھ، ہے، أسۍ ہسا کرو لوٗکن ہٕنٛدِ بچاو خٲطرٕ، یِہِنٛدِ صحت کہِ خٲطرٕ پرٛٮ۪تھ کانٛہہ کوٗشِش۔ تِمو واتنوو گوٚبرو، اَمہِ پتہٕ لٲج یہِ تنظیٖم کرنہِ غریٖبن، محتاجن یا یِم لٔنٛگۍ ٹٔنٛڈۍ چھِ، تہٕ یِمن لٔگۍ کرٕنۍ گوٚبرو مدد۔ تہٕ ہندوستانس منٛز آیہِ یہِ سوسایٹی 1920 عیسویَس منٛز بارس۔ تہٕ یَتھ مُلکَس منٛز کۭتیٛاہ شاخ چھِ گوٚبرو اَمِکۍ؟ 640 شاخ۔ تہٕ اَمہِ پَتہٕ ووت سانہِ رِیاست، یعنی کہِ سانہِ یَتھ جموں کشمیٖر رِیاستَس منٛز گوٚو 1947 منٛز اَمیُک دفتر قٲیِم، یُس شہر ریڈ کراس روڈَس پٮ۪ٹھ موٗجوٗد چھُ۔ گوٚبرو، اَمہِ پَتہٕ ہسا یہِ دَپان چھِ یِمَے پرٛٮ۪تھ کُنہِ ضلعن منٛز، تحصیٖلَن منٛز چھِ آمٕتۍ اَمِکۍ لۄکٕٹۍ لۄکٕٹۍ یوٗنِٹ بناونہٕ۔ تہٕ اَمہِ پَتہٕ چھِ یِمَن سانٮ۪ن سکوٗلَن منٛز تہِ شُریو تہِ بَنٲومٕتۍ لۄکچہِ لۄکچہِ کمیٹی، یَتھ منٛز تِم اَکھ أکِس اَکار بَکار یِنٲوِکھ۔ کیٛاہ چھُ گوٚبرو، اَکھ أکِس اَکار بَکار چھِ یِوان، یا یِمَن غریٖب یا یِم کمزور لُکھ آسہِ، تِمَن چھِ گوٚبرو مدد کران۔ تُہۍ کٔرِو پنٛنہِ کِتابہِ ہُنٛد پیج نمبر 47، تہٕ وٕنکیٚنَس چھِ اَسہِ پَرُن ییٚتہِ پٮ۪ٹھ گوٚبرو۔ سٲنِس رِیاستَس منٛز تہِ چھِ انڈین ریڈ کراس سوسایٹی آز تام تھٮ۪کَن لایق کٲم کران آمژٕ۔ 1942 عیسویَس منٛز کوٚر أمۍ تنظیٖم جنگہٕ سۭتۍ تباہ گٔمتٮ۪ن لوٗکَن مدد۔ ژرارِ شریٖف کِس نار وٲرۍداتَس تہٕ جواہر ٹنلہِ پٮ۪ٹھ پَسہِ ؤسِتھ یِنہٕ کِس سنگیٖن حالتس دوران کوٚر Indian red cross society سۭتۍ سۭتۍ اَمچہِ ریاستی شاخہِ تہِ مُصیٖبت زدن مدد۔ والٹینگ قاضی گُنڈس منٛز آو فروری 2005 عیسویَس منٛز زبردست شینہٕ طوٗفان۔ رٮ۪تہٕ وادن روٗز اَتہِ بحٲلی تہٕ بجٲیی ہٕنٛز کٲم چلان۔ واریاہ لُکھ تہٕ چاروٲے موٗدۍ۔ لاش روزِ واریاہس کالس شیٖنس تل۔ أتھۍ ؤرِیَس منٛز آو 8مہِ اکتوبر زوردار بُنیُل تہٕ ییٚمۍ زبردست نۄقصان واتنوو۔ ہتہٕ بٔدۍ لُکھ موٗدۍ، بے شُمار لُکھ گٔے چھۄکہٕ لد۔ مکانن گوٚو ڈوٚبہٕ ڈاس، یِمن سارنٕے وٲرۍداتن تہٕ حٲدثن دوران روٗز ریڈ کراس سوسایٹی لوٗکن اِمداد واتناوان۔ رضاکار ٲسۍ دۄہس راتس کٲم کران۔ بُنیُلہٕ سۭتۍ زیادٕ مُتٲثِر سپدن وٲلۍ علاقہٕ ٲسۍ پوٗنٛچھ، ورمُل تہٕ کۄپوور۔ اِنسان تہٕ اِنسٲنیت کہِ خدمت خٲطرٕ چھُ وٕنکٮ۪ن عالمی تہٕ مقامی سطرس پٮ۪ٹھ واریاہ رضاکار تنظیٖم ہوٚل گٔنٛڈِتھ کامہِ منٛز آوُر۔ ہلال احمر تنظیٖم چھِ 1872 عیسویَس پٮ۪ٹھ کٲم کران۔ بلڈ بینک چھِ قٲیِم آمٕتۍ کرنہٕ۔ اِنسانَس پَزِ پرٛٮ۪تھ ساتہٕ پرٛٮ۪تھ کٲنٛسہِ اکار بکار یُن۔ اِنسان تہٕ اِنسٲنیتَس قدٕر کَرٕنۍ، دوٚیمَن ہُنٛد دُکھ دوٗد ژینُن تہٕ بٲے بنٛدُتَس پوچھر دیُن۔ گوٚو، یہِ چھُ دیُتمُت سبق۔ سٲنِس ریاستس منٛز تہِ چھِ انڈین ریڈ کراس سوسایٹی آز تام تھٮ۪کن لایق کامہِ کران آمژٕ۔ دَپان گوٚبرو، سٲنِس یَتھ ریاستس منٛز، یعنی کہِ سٲنِس یَتھ جموں کشمیٖرس منٛز تہِ ہسا آیہِ مُنِش تِم انڈین ریڈ کراس سوسایٹی واریاہ تھٮ۪کن لایق کامہِ کران۔ 1942 عیسویَس منٛز کوٚر أمۍ تنظیٖم جنگہٕ سۭتۍ تباہ گٔمتٮ۪ن لوٗکن مدد۔ دَپان ییٚلہِ ہسا 1942 منٛز جنگ گوٚو، تَمہِ وقتہٕ یُس نۄقصان لوٗکن گوٚو یا یُس تبٲہی گٔے، دَپان تِمن لوٗکن ہسا کوٚر تِمو مدد۔ ژرارِ شریٖف کِس نار وٲرۍداتس تہٕ جواہر ٹنلہِ پٮ۪ٹھ پسہِ ؤسِتھ ینہٕ کِس سنگیٖن حالتس دوران کوٚر انڈین ریڈ کراس سوسایٹی سۭتۍ سۭتۍ اَمہِ چہِ ریاستہٕ شاخ تہِ مُصیٖبت زدن مدد۔ دوٚپُن گوٚبرو، ییٚلہِ ہسا یَتھ ژرارِ شریٖفُک سُہ نار وٲرۍدات گوٚو، ییٚمہِ ساتہٕ جواہر ٹنلہِ پٮ۪ٹھ تِم پسہِ آیہِ ؤسِتھ، پتہٕ سنگیٖن حالتن منٛز تہِ ہسا کوٚر انڈین ریڈ کراس سوسایٹی یِمن لوٗکن ییٚتہِ مدد۔ والٹینگ قاضی گُنڈس منٛز آو فروری 2005 عیسویس منٛز زبردست شیٖنہٕ طوٗفان۔ دوٚپُن، والٹینگس منٛز ییٚلہِ آیہِ نا 2005 منٛز، ییٚلہِ سُہ شیٖنہٕ مہنی آیہِ ؤسِتھ، شیٖنہٕ طوٗفان آو 2005 منٛز، دوٚپُن، اَمہِ دۄہ تہِ ہسا کوٚر گوٚبرو ریڈ کراس سوسایٹی زبردست اَتھ شیٖنہٕ طوٗفانس منٛز لوٗکن ہُنٛد مدد۔ رٮ۪تہٕ وادن روٗز بحٲلی تہٕ بجٲیی ہٕنٛز کٲم چلان۔ یعنی کہِ اَتہِ والٹینگس منٛز روٗز رٮ۪تہٕ وادن بحٲلی تہٕ بجٲیی ہٕنٛز کٲم چلان۔ واریاہ لُکھ تہٕ چاروٲے موٗدۍ۔ گوٚو، اَتہِ ہسا موٗدۍ واریاہ لُکھ تہٕ واریاہ چاروٲے تہِ موٗدۍ۔ لاشہٕ روزٕ واریاہس کالس شیٖنس تل۔ دَپان، یعنی کہِ اَتہِ ییٚلہِ والٹینگ ہسا روٗد واریاہس ٹایمس یِم لاشہٕ چھِ کَتھ تل؟ شیٖنس تل۔ أتھۍ ؤریَس منٛز آو 8 اکتوبر زوردار بُنیُل تہٕ ییٚمۍ زبردست نۄقصان واتنوو، ہتہٕ بٔدۍ لُکھ موٗدۍ۔ دوٚپُن گوٚبرو، أتھی ؤریَس منٛز، یعنی کہِ 2005 منٛز ہسا آیو بُنیُل کر؟ اکتوبرس منٛز۔ دَپان، یہِ اکتوبرس منٛز آیو بُنیُل، دَپان، اَمہِ سۭتۍ ہسا گوٚو زبردست نۄقصان، ہتہٕ بٔدۍ لُکھ موٗدۍ۔ بے شُمار لُکھ گٔے، واریاہ لُکھ گٔے چھۄکہٕ لد، یعنی کہِ زخمی۔ مکانن گوٚو ڈوٚب ڈس، یعنی کہِ مکان پھٕٹۍ۔ یِمن سارنٕے وٲرۍداتن تہٕ حٲدثن دوران روٗز ریڈ کراس سوسایٹی لوٗکن اِمداد واتناوان۔ دَپان، یِم ییٖتیٛاہ حٲدثات گٔے یا ییٖتیٛاہ یِم نۄقصان گوٚو، مگر ریڈ کراس سوسایٹی لوٚگ لوٗکن کنٹِنیوٗ مدد واتناوان۔ رضاکاران ٲسۍ دۄہس راتس کٲم کران۔ دَپان، یِم رضاکار چھِ، یا رضاکار گوٚو، یعنی کہِ یِم بِلا معاوضہٕ کٲم کرن وٲلۍ چھِ، دَپان، یِم ہسا ٲسۍ دۄہ راتس کٲم کران۔ بنیولہٕ سۭتۍ زیادٕ مُتٲثِر سپدن وٲلۍ علاقہٕ ٲسۍ پرٛونٛژھ، ورمُل تہٕ کۄپوور۔ دَپان، یعنی کہِ بنیول گوٚو نا 2005 منٛز گوٚو، دَپان، تَتھ منٛز گٔے زیادٕ پَہن کُس کُس؟ دَپان، پرٛونٛژھ، ورمُل تہٕ کۄپوور، یِم علاقہٕ گٔے زیادٕ اَتھ سۭتۍ مُتٲثِر۔ اِنسان تہٕ اِنسٲنیت کہِ خدمت خٲطرٕ چھِ وٕنکٮ۪ن عالمی تہٕ مُقامی سطرن پٮ۪ٹھ واریاہ رضاکاران تنظیٖم ہوٚل گٔنٛڈِتھ کٲم کران، کٲمہِ منٛز آوُر۔ دَپان گوٚبرو، آز چھِ اِنسان تہٕ اِنسٲنیت خٲطرٕ واریاہ قٕسمٕکۍ رضاکاران تنظیٖم ہوٚل گٔنٛڈِتھ لُکن ہٕنٛز کٲم کران۔ ہلال احمر تنظیٖم چھِ 1872 عیسویَس پٮ۪ٹھ کٲم کران۔ ہلال احمر تنظیٖم چھِ بیٛاکھ تنظیٖم گوٚبرو، یِم ہسا کیٛاہ چھِ، یِم تہِ ہسا چھِ رضاکار، دَپان یِمن ہسا گوٚو 1872 پٮ۪ٹھ کٲم کران۔ بلڈ بینک چھِ قٲیِم آمٕتۍ کرنہٕ۔ دَپان گوٚبرو، بلڈ بینک یعنی کہِ خوٗن چھُ آسان دیُن، دَپان تِم بینک چھِ آمٕتۍ ییٚتہِ لُکھ دِوان خۄدایہِ سٕنٛدِ خٲطرٕ، یعنی کہِ یِتھَے پٲٹھۍ رضاکاران طریٖقَس منٛز خوٗن۔ اِنسانَس پَزِ پرٛٮ۪تھ ساتہٕ پرٛٮ۪تھ کٲنٛسہِ اَکار بَکار یُن۔ تہٕ اِنسانَس ہسا پرٛٮ۪تھ ساتہٕ اَکھ أکِس کیٛاہ یُن؟ اَکار بَکار۔ اِنسان تہٕ اِنسٲنیتَس قدٕر کَرٕنۍ، دوٚیِمَن ہُنٛد دُکھ دود ژینُن تہٕ بٲے بنٛدُت پوچھر دیُن۔ دوٚپُن بیٚیہِ سُنٛد، یعنی کہِ دُکھ پانَس، یعنی کہِ ژینُن، ہے، یہِ ہسا چھُ، أمِس ہسا چھُ دُکھ، سُہ محسوٗس کَرُن یا بٲے بنٛدتَس پوچھر دیُن چھِ یہِ، یِمَن، یعنی کہِ یہِ ہسا چھِ واریاہ اِنسٲنیتٕچ کٲم۔ چھِ حظ گوٚو؟ آز گوٚو یُتُے، سُہ حظ پَگاہ یِم برٛونٛہہ کُن۔ بِہِو خۄدایَس حوالہٕ، خدا حافظ۔